یُس زَن چھُ اَمیُک معیار چھَنہٕ کثرت کینٛہہ. حقُک معیار کیٛاہ؟ حقُک معیار چھُ دٔلیٖل. حقُک معیار چھُ سبحان اللہ. حقُک معیار چھُ دٔلیٖل. ییٚتٮ۪ن تُہۍ دٔلیٖل ٲسِو وٕچھان زانان ٲسِو حق چھُ, حق چھُ أتی. ییٚتٮ۪ن بے بُنیاد کَتھٕ ٲسِو بوزان, من گڑت کہانی ٲسِو بوزان, قٕصہٕ ٲسِو بوزان, دَپان ٲسِو اَتٮ۪ن چھُنہٕ حق. مثلاً یِژھٕے ہِش کہانیا بوٗزِو تُہۍ, وَررَس منٛز چھِ ناو پَکان, ناو ہیٚژٕن پھَٹٕنۍ, کرٛٮ۪کھ ژٔج نیٖرِتھ, پنٛجتَنہِ پاک پوٚر, ناو لٔج بَٹھِ. یہِ چھُ أزیُک مولوی وَنان. بیٚیہِ چھُ وَنان سۭتی, دَپان ییٚلہِ نوح علیہ السلام سٕنٛز ناو طوٗفانَس منٛز لَڑٕ کھڑاوٕنۍ ہیٚژٕن, تٔمۍ ووٚن وۄنۍ کیٛاہ کَرٕ بہٕ. تٔمۍ دِژ بۄن کُن نظر, تٔمِس پے ناو نظر پنٛجتَنہِ پاکَس کُن. پیغمبرَس میلیو پنٛجتَنہِ پاک سۭتۍ نجات. نوح علیہ السلام, یہِ چھُ اولوٗل اعظم پیغمبر اومُت. مولوی صٲب, یِم تارٕ کَتہِ چھُکھ ژٕ اَنان؟ مولوی صٲب, یہِ قٕصہٕ کہانی کَتہِ چھُکھ ژٕ اَنان؟ ژٕ چھُکھ نہٕ اللہ تعالیٰ ہَس تہِ کھوژان؟ سِٹیجَس پٮ۪ٹھ چھُکھ ژٕ یِم چیٖز بیان کَران, اور بیٚیہِ چھِ جماعتہ برونٛہہ کَنۍ مولوی صٲب کَران بیان, دَپان ہے قٲفلہٕ چھُ پَکان, جنٛگلہٕ مٔنٛزۍ چھُ قٲفلہٕ پَکان, یِمَن پٮ۪ٹھ کوٚر ڈاکوٗ حملہٕ, قٲفلَس ژٔج کرٛٮ۪کھ نیٖرِتھ. یا شیخ سید عبدالقادِر شیالہِ اللہ, ہَوہَس منٛز آو چَپنہِ کھور. سٲلِف لٲلی ہِنٛز کہٲنی حظ. ہَوہَس منٛز آو چَپنہِ کھور, أمۍ دِتۍ ڈاکوٗن خطرناک مار تہٕ ہُم بَچٲے, ہُم بَچٲے. جماعت چھِ برونٛہہ کَنۍ, پٔرمٕتۍ حظ, پٔرمٕتۍ لیٚکھمٕتۍ. اللہ تعالیٰ سٕنٛز قسم چھُ پوٚز, یہِ چھُ حقیٖقت. مگر پَزے چھُنہٕ جہل, جہلُک مطلب گوٚو نہٕ لا علمی, یہِ چھُ جٲہِل چھُنہ, یہِ ہیٚکِو ایٚجُکیٹِڈ ٲسِتھ, أمۍ حظ چھِ یوٗنیورسٹی منٛز پوٚرمُت. جہلُک مطلب گٔے نہٕ لا علمی, جہلُک مطلب گوٚو حق بوٗزِتھ حق نہٕ قبوٗل کَرُن. أمِس چھِ دِلچَن چشمَنٕے پَردٕ آسان أمِس جٲہِلَس. برونٛہہ کَنۍ آسان جماعت, ییٚلہِ مولوی صٲب یہِ واقعہ چھُ بیان کَران, ہُمَے چھِ ٹینٮ۪ن پٮ۪ٹھ وۄتھان, ہے سُبحان اللہ. اَتھ چھُ سون بُزرگ عالمدیٖن وَنان, دَپان یہِ چھِ تِژھ جماعت زَن چھُ آسان یِمو کہوٕ شنٛگرِ کہوٕ سۭتۍ مَزار مٔنٛزۍ کھیٚمٕژ. یِمن چھَنہٕ پَیی آسان أسۍ کیاہ چھِ. مولوی صٲب کیٚنٛہہ تہِ کٔرۍتَن بیان, یِمن چھَنہٕ پَیی آسان أسۍ کیاہ چھِ وَنان. یِمن چھِ کٲمٕے یِژھ, یِم چھِ آسان وَنان سُبحان اللہ, دَپان مگر جان چھِ کَران. یِم چھِ وَنان سُبحان اللہ, کیازِ ہُہ چھُ ٹر وَنان. یِم چھِس وَنان سُبحان اللہ, اَمہِ چانہِ ٹر نِش رۄب پاک, اَمہِ چانہِ ٹر نِش اللہ تعالیٰ پاک. یہِ ژٕ وَنان چھُ مولوی صٲب اَپُز, رۄب اَمہِ نِش پاک. دَپان ہے صحیح چھُ وَنان. تِم چھِ سُبحان اللہ کَران, تِم چھِ دَپان رۄب چھُ اَمہِ اَفضِ نِش پاک. یِم چیٖز چھِ یِوان بیان کَرنہٕ, أسۍ چھِ پَتہٕ گژھان حیران, تعجُبَس منٛز پیٚوان, ہے مسجِد ٲس بٔرِتھ 30,000 نَفر ٲسۍ, 20,000 ٲسۍ اِجتِماس, اَدٕ ٲسۍ پیغمبر وۄتھ تَنہا اُمت بٔنِتھ, چٲنۍ تِم ہیٚنۍ چھےٚ. أسۍ چھِ ژورَے ٹھیٖک, اَسہِ چھَنہٕ کانٹِٹی ضروٗرت, وی نیٖڈ کالٹی. اَسہِ چھِ کالٹی ضروٗرت, اَسہِ چھَنہٕ کانٹِٹی ضروٗرت. کثرت تہِ ضروٗرت, کَلہٕ گٔنٛزراوو اَسہِ کَتہِ کِتھ کَلہٕ. اَسہِ چھَنہٕ کانٹِٹی ضروٗرت, اَسہِ چھِ کالٹی ضروٗرت. اَوَے چھِ أسۍ گِنے چُنے افراد آسان بٔستی نظر, کیٛازِ حقُک معیار چھَنہٕ, یہِ حظ یہِ کثرت چھَنہٕ حقُک معیار. السلام علیکُم ورحمتہ اللہ وبرکاتہ. الحمد للہ رب العالمین والعاقبۃ للمتقین الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين, أما بعد, قال الله تعالى بعد, أعوذ بالله من الشيطان الرجيم, شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان, وقال النبي صلى الله عليه وسلم كتاب الله هو حبل الله المتين, أو كما قال عليه الصلاة والسلام, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد.
اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نعوذ بك من عذاب النار اللهم إنا نعوذ بك من عذاب القبر اللهم إنا نعوذ بك من فتنة المحيا والممات اللهم إنا نعوذ بك من شر فتنة المسيح الدجال اللهم إنك عفو تحب العفو فاعف عنا اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم رب ارحمهما كما ربياني صغيرا اللهم تقبل صيامنا اللهم تقبل قيامنا اللهم تقبل ركوعنا وسجودنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين وثن أن قتت دين فاكين یہی بس روز دریچا ونایت روز دریچی تیزانا اس انڈیچا وَتُنْ أَنِّ قَدِّيْتُ دِنْ فَاقِي يَهَيْ بَاسْ رُوَزْ دَرِيْشَا اَكِنْ دُطُولُنْ تَمِيَنُنْ چُنْ بَيَدْرِ يَشَسَ ملنی اکن تولن تمینن چھن بے اندر یشس اتر ملنی یہی ونچا مسلمانی یہی ون دین دریچا وَتُنْ أَنِّ قَدِّيْتُ دِنْ فَاقِي یہی بس روز دریچا یہ منزو آسیا چاڑنت نادانن یہ منزو آسیا خود دل بیاخ تیمن چاڑنت نادانن گچا حاصل تی کن ساتن میونتام رست گریچا وَتُنْ أَنِّ قَدِّيْتُ دِنْ فَاقِي یہی بس روز دریچا تمام قسم کی حمد و ثنا اللہ تعالیٰ سخت سزاوار یم اللہ تعالیٰ مسلمان بے اکفری موقع فراہم کر تی
تم کرن نماز عصر بعد پنس گرس اندر جمع اللہ تعالیٰ کرن یہ جمع گسن پنس دربار اندر قبول اور یور ان والن کرن اللہ تعالیٰ اخلاص آتا اور اللہ تعالیٰ نوز نخ اجر عظیم سے درود سلام سن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ واتنوئن بالخصوص یہ مجلس ان طرف بالعموم تمام مسلمانوں ان طرف درود و سلام برذات اقدس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام بعد ماہ رمضان چھ ماہ قرآن یہ سورت یت ریتس اندر اللہ تعالیٰ قرآن کر نازل با محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ قرآن کریم کس اکس آیت اندر کرن بیان شہر رمضان الذی انزل فیہ القرآن ہدى للناس وبینات من الہدى والفرقان ماہ رمضان چھ سورت یت ریتس اندر اس قرآن کر نازل قرآن کمس پہ کور نازل جناب محمد الرسول اللہ صلی اللہ علیہ وسلم پہ کسند ذریعہ کور نازل نزل به الروح الامین جبرائیل علیہ الصلوۃ والسلام سن ذریعہ کت دہس اندر کور نازل انا انزلناه فی لیلۃ القدر وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شهر اللہ تعالیٰ کر یہ قرآن نازل لیلۃ القدر چ رات اندر اور تہ کیا معلوم لیلۃ القدر کیا لیلۃ القدر چ ساسو رتو خود بہتر لیلۃ القدر خیر من الف شهر یہ ساسو رتو خود بہتر یہ گھس نا غلط مان کی اگر اس ونو لیلۃ القدر چ لچھو رتو خود بہتر تکیازی عربس مزو ساس ایون کثرت تعداد بیان کرن خطر استعمال کر تجو ساس ایون بیان کرن کثرت تعداد خطر یہ گس نہ غلط ونن اگر اس ونو لیلۃ القدر چ رات چ ساسو کیا لچھو رتو خود بہتر ربن کر یہ قرآن نازل لیلۃ القدر چ رات اندر یہ قرآن چ ہدایت متقینن ہند خاطر یہ قرآن چھ ہدایت تہند خاطر یم یتھن از گس قرآن پہ ہدایت میل اللہ تعالیٰ دین یت جماعت ہدایت رب دین حاضرین ہدایت غائبین دی رب ہدایت ونن والن تو بوزن والن دین اللہ تعالیٰ ہدایت کیازی ہدایت چھ عظیم سرمائے اس آئی دعا ہیچناؤن اش سورہ شفا پریت نماز ہندی پریت رکعت اندر پڑھن ات مزائز دعا ہشناونا آداب دعا ہشناونا الحمدللہ رب العالمین الرحمن الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین گوڑ رب سنگ تاری چشک عالمین ہند رب چشک رحمان تو شکر رحیم مالک یوم الدین بے چھو قیامت کی دہک مالک رب چھنا یم دنیوک مالک تم کیاز کور اتن خاص ذکر قیامت مالک یوم الدین بوشس قیامت کی دہک مالک سو رب چھنا یم دنیوک مالک سو رب چھنا چون تمیون مالک کائنات زر زر چھنا تم سز ملکیت تیل کیاز کو رب العالمین بیان مالک یوم الدین بشس قیامت کی دوک مالک مفسرین کرن بیان دپن اصل چھ دنیا مز اکس انسانس عارضی قبضہ آسن دکانس پہ مکانس پہ زمینس پہ انسان دپن ہے یہ چھ مکان میون یہ چھ دکان میون یہ چھ زمین کنال میون یہ چھ باغ میون امس عارضی ملکیت آسن دنیا مز حاصل یہ آسن بار بار ونن پھلوئن مکان چھ میون پھلوئن دکان چھ میون
مگر یام قیامت باپا سب دی رب کرن بیان مالک یوم الدین بشس قیامت کی دوخ مالک قیامت کے دہ آسن امس انسان سی عارضی ملکیت تہ حاصل امس آسن اختیار یہ دے پھلان چیز میون پستان چیز میون امس آسن یوت اختیار فرمو جناب محمد رسول اللہ عائشہ رضی اللہ عنہ کرن بیان تمو فرمو یل قیامت باپا سب دی انسان آسن پلو ورائی برہنا آسن انسان مرد زانیتی مستورات دی عائشہ رضی اللہ تعالیٰ عنہ لج عرض کرنے تمن میں اشارہ تم مند چھن کی سخ فرمس عائشہ کس مند کمس انسانس آسن ہوش ڈلے مت امس آسن حواس ڈلے مت یا اکوئی چیز زین سندر تھیت مے گھس کن پوچھ مغفرت کرن پروردگار رب سند قہر آسی یوت رب سند عذاب آسی یوت انسانس آس نی ہوشی سہ کیا تل نظر بیس کن اللہ تعالیٰ کرن سہ گڑی سانہ خطر سہل تا آسان دنیا من عارضی قبضہ اس حاصل عارضی طور سے مکانک مالک آسان دکانک مالک آسان مگر قیامت کے دو آس نی عارضی ملکیت تس حاصل ات مز آداب دعا ہچن رب ثمین ہند رب ثق مالک یوم الدین ثق رحمان تو رحیم ام پتہ ربس الحاق پن پیش کران ایاک نعبد و ایاک نستعین بس چون بند مے پن بند آسن اعتراف بہ کرے چانی اوت عبادت بی منگے سے اوت مدد ام پتہ دعا کران دعا کیا کران اہدن الصراط المستقیم ربا مے ہاو صراط مستقیم ہدایت چھ ساری کھت بڑ دولت ہدایت چھ ساری کھت بڑ سرمائے اللہ تعالیٰ گھ بار بار امی ہدایت سوال کر پریت نمازی ہند پریت رکاس مز ربس یہ دعا کران رب از دے ہدایت ام تل تر تی فکر امی ہدایت چہ اہمیت کچھ زندگی اندر اللہ تعالیٰ گھس جماعت رت ہدایت کر حاضرین تو غائبین گھس رب رت ہدایت دن آمین یا رب العالمین بوسس عرض کران قرآن مجید چھ سہ کتاب یس بے ہدایت ہدایت دی یہ متقین ہدایت بخشن واجن کتاب یہ تم لوکن ہدایت بخشن یم ام تل ہدایت گھن حاصل امی قرآن مجید کی اٹھم پارک مختصر خلاص کر بیان اللہ تعالیٰ کرن پارک آغاز یم آیت سوت وَكَذَلِكَ جَعَلْنَا لِكُلِّ نَبِيٍّ عَدُوًّا شَيَاطِينَ الْإِنسِ وَالْجِنِّ ات آیت من رب گوڑ شیاطین انسن ہن تذکر کران تم پت اللہ تعالی شیاطین جنن ہن تذکر کران رب کیاز گوڑ شیاطین انسن ہن تذکر کران علماء فرماون دپن اصل چ فساد پھیلاونس من شیاطین انس برو شیاطین جنن یوت فساد شیاطین انس ہیکن پھیلائت وقتی طور ہیکن تیوت فساد شیاطین جن تہ پھیلائت اوئی کریاو فرشتو اعتراض انسان بناونس پٹھ تمو کریاو اعتراض رب سندس دربارس مز اے رب ات بنائی ہے نا سو انسان یو زمینس پٹھ کیا تل یہ تل فساد گو فساد تلنس من چھ شیاطین انس شیاطین جنن تہ برو اوئی گھو اللہ تعالیٰ ہس انسان ہند فساد نش انسان ہندو شرور نش گھو رب العالمین اس پناہ منگنے من الجن والناس ربس گھو یہ فتن نش پناہ منگنے انسان ہے سہ فتن تلت اس نری وادن تھی یہ ہے سہ فساد پود کرت یمک نقصان ورا زیادہ آسے خبردار گھو اتن افرادن نش روز شیاطین انسن ہن تذکر چھ اللہ تعالیٰ گوڑ کرن تم پتہ شیاطین جنن ہن تذکر کرن تم پتہ چھ اللہ تعالیٰ فرماون فکلوا مما ذکر اسم اللہ علیہ ان کنتم بآیاتہ مؤمنین رب فرماون اگر تو پزیار مومن چھ
اگر تُہۍ مومنین چھو ییٚلہِ ذبح ٲسِو کران جانور کٔمۍ سُنٛد ناو ہیٚتھ ٲسِو ذبح کران؟ کٔمۍ سُنٛد حظ؟ رۄب سُنٛد ناو ہیٚتھ ٲسِو ذبح کران. مےٚ باسان تۄہہِ چھُو حظ کُنتٕرٛہمہِ شبہٕ وُنِنٛدُر گوٚمُت صحیح، آز چھُو تۄہہِ تھٔکمٕتۍ، اَسہِ تہِ آیہِ تھکاوَٹ حظ. پروگرام اوس راتھ، پَتہٕ اوس کالہٕ شب تہِ، نِماز تہِ پے پَرناوُن، اور صُبحن درٛایہِ سحری کھیٚو سُمبلہٕ، سُمبلہٕ پٮ۪ٹھ تَرِ واپَس گاندربل، گاندربل پٮ۪ٹھ تَرِ واپَس سرینگر، تَتہِ پٮ۪ٹھ کھٔتۍ بیٚیہِ یور. تہٕ اللہ تعالیٰ دِی اجر انشاء اللہ. یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان کیٚنٛہہ، مےٚ چھُنہٕ مقصد اَتھ منٛز یہِ کیٚنٛہہ کہِ بہٕ جتاو تۄہہِ کہِ بہٕ کَتہِ پٮ۪ٹھ کوٗتاہ اوس وَنُن، چھُ مےٚ یہِ کہِ تھکاوَٹ چھو تۄہہِ زیادٕ محسوٗس گٔمٕژ مےٚ باسان. تہٕ الحمدُاللہ ییٚلہِ بہٕ یِمن پروگرامن چھُس یِوان، بہٕ چھُس پَنُن پان حشاش و بشاش لَبان. أسۍ چھِ وٕنکیٚس رۄبہٕ سٕنٛدِس گَرَس منٛز، أسۍ چھِ عبادتَس اَندَر، اور عبادتَس منٛز چھَنہٕ سُستی شوٗبان، یَتھ منٛز چھَنہٕ کَہالت شوٗبان کینٛہہ. أسۍ گژھو آسٕنۍ حشاش و بشاش. رۄب دَپان ییٚلہِ جانور ٲسِو ذبح کَران، اگر مومِن چھُ یہِ ٲسِو ذبح کَران، کٔمۍ سُنٛد ناو ہیٚتھ؟ رۄب سُنٛد ناو ہیٚتھ. اَمہِ آیَتَن دیُت اَسہِ اَکھ اہم سبق، شرٛاکھ چھَنہٕ کُنہِ چیٖزَس حلال تہٕ حرام کَران، یہِ چھُ رۄب سُنٛد ناو یُس اَتھ ذبیٖحَس چھُ یا تہِ کَران حلال یا تہِ کَران حرام. کَٹھ مورُکھ یہِ چھُ حلال، بہیمت الانعام یہِ چھُ حلال، کَٹھ ژھاوٕج، ژھاوُل، داند، گاو، یِمو منٛز آو کانٛہہ جانوَر ذبح کَرنہٕ، مِثال کَٹھ آو ذبح کَرنہٕ، أمِس پٮ۪ٹھ آیہِ چھُرۍ چلاونہٕ، ناو آو ہٮ۪نہٕ رۄب العالمیٖن سُنٛد، یہِ بَنیو حلال. کَٹھ چھُ یِہوے، ذبح کَرَن وول تہِ یِہوے، چھُرۍ تہِ یِہوے، مگر ناو آو غٲر سُنٛد ہٮ۪نہٕ، حلال ٲسِتھ بَنیو یہِ بَنیو حرام. رۄب دَپان ییٚلہِ تۄہہِ جانوَر ٲسِو ذبح کَران، یہِ ٲسِو میون ناو ہٮ۪تھ ذبح کَران. چھُرۍ چھو نہٕ کُنہِ چیٖزَس، شرٛاکھ چھو نہٕ کُنہِ چیٖزَس حلال یا حرام بَناوُن، یہِ چھُ میون ناو یُس اَتھ حلال یا حرام بَنایہِ. دَپان مےٚ تھَیے بَچَس زَرٕ کاسنہِ، کَتہِ؟ یِمَن بابا ریٖشی. مےٚ تھَیے أمِس زَرٕ کاسنہِ، کَتہِ؟ اَشمو کام، بہٕ کاسے أمِس زَرٕ تَتہِ، جٲیِز ہا؟ یہِ چھا جٲیِز؟ مےٚ چھُ یہِ کَٹھ تورٕ کھالنُک پروگرام، تُہۍ تہِ کھٔسِو اَسہِ سۭتۍ، یہِ چھُ اَمہِ پَتہٕ ہمسایَن نِوان، رِشتہٕ دارَن نِوان سال کٔرِتھ، ژرٛارٕ چھُ گژھُن، بابا ریٖشی چھُ گژھُن، مُقام چھُ کھسُن، مخدوٗم رحمہ اللہ، مخدوٗم صٲب رحمہ اللہ سُنٛد چھُ کھسُن، خانہٕ یار چھُ گژھُن، بَچَس چھِ زَرٕ کاسنہِ، کَٹھ چھُ مارُن، یہِ کٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ مارِ ہن؟ دَپان مےٚ چھُ یہِ أمۍسٕے بُزرگہٕ سٕنٛدِس ناوَس پٮ۪ٹھ تھوٚمُت، یہِ چھا حلال کھیوٚن؟ ییٚلہِ اَسہِ تہِ پَتہٕ گَرٕ واتان ناٹہٕ پھوٚل، دَپان ہا مےٚ کیٛاہ، اَسہِ گژھِ ناٹہٕ پھوٚل آسُن، ییٚلہِ اَسہِ تہِ پَتہٕ گَرٕ واتان ماز پاو گَرٕ، دَپان اَدٕ ییٚمہِ ناو کوٚر تہٕ تَمہِ ناو أسۍ کَرہون حلال، أسۍ کَرہون، یہِ چھا جٲیِز؟ یہِ چھُنہٕ جٲیِز. معی الدیٖن زادہ رحمہ اللہ، احنافُنُد اَکھ بوٚڑ عالِم، یہِ چھُ کَران بیان شیخ معی الدیٖن زادہ رحمہ اللہ، دَپان سارا حرامُن، یہِ سورُے چھُ کیٛاہ؟ یہِ چھُ حرام، یہِ چھُ حرام. کَٹھ مارَن اَتٮ۪ن، تٔہر بٲگراوَن اَتٮ۪ن، چاے بٲگراوَن اَتٮ۪ن، یہِ چھُ حرام، کیٛازِ حلال بَنایہِ اَتھ اللہ تعالیٰ سُنٛد ناو، یہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِس ناوَس پٮ۪ٹھ آمُت کَرنہٕ ذبح، یہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِس ناوَس پٮ۪ٹھ آمُت کَرنہٕ کیٚنٛہہ، یہِ چھُ حرام. تی چھُ اللہ تعالیٰ یَتھ آیتَس منٛز بیان کَران. اَمہِ پَتہٕ چھُ رۄب بیٚیِس آیتَس منٛز قۄرانہِ مجیٖدٕکۍ ترٛےٚ اَہم صِفت کَران بیان. کٔژ صِفت قۄرانٕکۍ؟ ترٛےٚ اَہم صِفت. اَسہِ چھَنہ قۄران سَمجمٕژ عام کِتاب؟ مُصیٖبت چھُ یَتھ قومَس یَتھ حَدَس تام، اَسہِ چھُ قۄران سَمجمٕژ عام کِتابہ، مگر رۄب دَپان تۄہہِ چھِ پَتہ قۄران کیٛاہ چھُ؟ یَتھ آیتَس منٛز بوٗزِو اَمہِ قۄرانٕکۍ ترٛےٚ صِفت کیٛاہ؟ وَتَمَتْ کَلِمَتُ رَبِّكَ صِدْقًا وَعَدْلًا لَا تَبْدِيلَ لِكَلِمَاتِهِ وَهُوَ السَّمِيعُ الْعَلِيمُ. قۄرانُک گۄڈنیُک صِفت صِدق، صِدقُک مانا گوٚو یہِ کینٛژھا قۄرانَس منٛز بیان کوٚروُ مےٚ تہِ سورُے چھُ پوٚز، تۄہہِ ما شک اَتھ منٛز؟
یہ کینسہ ربن کور قرآن مجید اسمز بیان تشا سوری پوز کن شک چھ اتمز لا شک کفی اتمن چھن شک کیا جے شو قرآن مجید پرنویزی ابتدا سندر یہ آیت تی دہراون ذالک الکتاب لا ریب فی یہ سا کتاب یتمز نکن قسم کان شک شک نش پاک شبہاتو نش پاک ابزی نش پاک کمزوری نش پاک قرآن مجید ام قرآن گوڈنک صفت صدق یہ کینسہ اتمز بیان آو کرن دیتے سوری چھ تلسا دیتو میں دنیا کانہ کتابہ پیش کرت گسو ونو برٹنڈ رسل سنز کتاب ونو جارج برنڈ شاہ سنز کتاب ونو یم مغربی دنیا بڑ بار ادیب چھ مورخ چھ انو تہنز کتاب تم آسنا ابز نش پاک چھائی ممکن کہ دنیا کتاب ہے کہ ابز نش پاک ملاوٹ نش پاک ست سا کیا ہے کہ امیٹیشن نش پاک ست سوال ہوشن پد سبد مگر قرآن مجید صفت یہ ابز نش یہ پز کتاب کلام کم سند رب سند یہ اخ صفت دوم صفت قرآن عدل صدقا وعدلا قرآن دوم صفت عدل یعنی یم احکام قرآن مجید بیان کر تم سری احکام چھ مبنی بر عدل مبنی بر انصاف ژورس ات ژٹن چھا ظلم ہے ژورس ات ژٹن چھا ظلم اسلام دتی چھ جانس تحفظ مالس تحفظ اگر ژور یل ایہ تراون نوسی مال محفوظ نوسی جان محفوظ زانی رجم کرون یہ ظلم اس پہ نہ مغرب چھاز پیش کرن دپن اسلامس اندر یم احکام چھ بیان آمت کرن یمن احکامن من سختی اسلامی قوانین اندر چھ سختی زانی رجم کرن چھ ظلم اگر زانیس محلت ای دن یہ سوری سوسائٹی بنی بے شرمی ہند اڈ بے حیائی ہند اڈ حیا روزی نکن قرآن مجید اندر یم احکام آئے بیان کرنے تم سری احکام چھ مبنی بر عدل مبنی بر انصاف یہ قرآن مجید کتم صفت دوم صفت قرآن تریم صفت لا تبدیل لکلماتہ یہ سا کتاب یم کتاب ہند اک حرف تہ ہیکو نہ تو تبدیل کرت اک آیت چھن کتھے امی قرآن مجید اک حرف ہیکو نہ تو تبدیل ہیکوا کرت قرآن مجید حرف تبدیل آیت چھن کتھے سورج چھن کتھے اک آیت کیا اک حرف ہیکو نہ تبدیل کرت بلکہ بوشس ونن اک حرف نہ کی بلکہ زیر یا زبر تہ ہیکو نہ قرآن مجید تبدیل مولی صاحب چھ امامتس کسن یہ قرآن مجید لاگن پڑھن یہ پڑھن الحمد للہ رب العالمین صحیح پڑھنا ایم پڑھ کسرا بجائے فتح یا کنساز چھ فتح بجائے دھمہ پڑھن امام صاحب پوری طور شمس پچ کن مقتدی کرن خبردار ہے امام صاحب چاس پڑھت غلط پڑھن اسی الحمد للہ رب العالمین چاس پڑھت الحمد للہ رب العالمین زیر حض بنوت زیر بنوت زبر ایک نقطے سے خدا جدا ہوتا ہے قرآن معامل شی ایک نقطے سے خدا یہ کیا گو ایک نقطے سے خدا جدا ہوتا ہے اگر لفظ خدا لکھو کھایا شو پھوڑ کتن نقط شو کتن پیٹ کن اگر یہ نقط بون والو خدا بنی بن نہ ایک نقطے سے خدا جدا ہوتا ہے قرآن مجید گسو اصل پٹ پاڑے قرآن مجید گسو بہترین انداز اس مز پاڑے حروف گسو صحیح پنڈ ادا اگر حروف ادا کرنس مز مشکلات اس امس امام صاحب شیون ون ہت لگیکھ نہ امامتس ون چیر مز مصیبت یت اس نو کنے لوگ سو بنو سو بنو امام ڈیڈ وڈ اس ڈیڈ وڈ یم نو ژور میں پاس تی گئی ڈیڈ وڈ حض ڈیڈ وڈ اس نو کنے لوگ ام کر پارے ام یاد یہ بنو محلک امام او جو تے گت کار وچھن اس امام چھ نماز پڑھناون تت پوائنٹ نشے مس پتا آسن بہ پڑھن کیا چھس نشے مس پتا آسن بہ ونن کیا چھس
نہ چھ امس خبر آسن امامتک منصب کوتا عظیم چھ نہ چھ امس معلوم آسن امام سن شروط کیا نہ چھ امس پتہ آسن نماز ہند آداب کیا امامتک آداب کیا یہ چھ اور ایون کھوڑن بروکن یہ چھ پت ہور بنا وچھن یہ چھ دہ وہ رقاض چھ پڑھن پانچن دہن منٹن مس یا تش بوزن انسان یا لمون تعلمون اللہ اکبر بشس منز گسن حیران تم مقتدی کیا شیم تم اس امامس پت کے نماز چھ پڑھن اور کیا تمن مقتدین ہن سن نماز آشا قبول تی گسن اس تہ چھنا حالاتن کھیمت یہ چھ مصیبت اللہ تعالی سن قسم اشنا حفاظ کتیا یل ماہ رمضان چھ واتن محل برادری چھ پریشان گسن محل برادری کیازے یمن چھ محلس امام یکدم شیم دوشن کوڑ اس تہ کر مز کن سات فون ہت ات ما بنی امام بہ سک دپن ہے یہ کیاز پیو ز ضرورت تھی امام کہاں رتن چھنا ات محلس نماز فرض کین اس کر چھن سارن امام کارس اے جواب دیو کار چھن سارن باقی رتن چھنا امام ضرورت تھی محلس یا چھن تم نمازی پڑھن باقین کہاں رتن چھ شاید تم نماز معاف ون یل تم امام کرن تہ سوتی وانن یہ محض قرآن زانن سور یعنی حافظ ما اگر حافظ چھ تیل پڑھنائی زیر تراوی تیل نہ ضرورت ژے کس چیز ضرورت دپن سو سوزن وزمل گژھ آسن وزمل بس گسن حیران اللہ تعالیٰ سن قسم یم کیا نماز چھ پڑھن یم کیا عبادت کرن محمد الرسول اللہ صلی اللہ علیہ وسلم پر من قام رمضان ایمانا و احتسابا غفر له ما تقدم من قیام کرنے خاطر چھ تیار دپن تھکن حض اگر امام گھنٹ دیو کیا ون مقتدی اللہ تعالی سن قسم چھ پوز ون زو یل دعوتس گسن ٹینٹس من چھ نا ز گھنٹے پیون پرارن پرارن چھ پیون بت منٹ موجود چھ اکہ بج گسن ژور بج چھ بت کھیون ٹھیک چھا کام کر شکایت بہ تھوکس آرام سان بہت ٹینٹس من من آسان ات کن جائیں خود بہ نکا دو بج چھ نیب اٹھ بج چھ مہاراج سری نگرس من اس اک دو مہجور نگرس من خود بہ نکا ولہ چھ سو پوز ون شامس خود بہ نکا دپن مغرب حض گھس یتی ث پڑن یام ث مغرب پڑ مہاراج آس حاضر بہ حس گوس بہ ووتس ٹائمس پہ مے پڑ مغرب عشا تہ پڑ دہ تہ بجے بہ دہلی ہند تہ پھاقے شامک تہ پھاقے روت سن اکہ بج چھ پکن مہاراج ولہ مز نبر مگر سہ کور مول سہ آو تم کور زار پریشس کرن تھپ دے ون گھس مے مشکل مے بن ونکس مولی ث روک ون اکہ بج آو روت سن مہاراج پتہ یل آو پتہ آو بنگول پھاٹنا پھاٹنا یعنی مے پنی شرارت تم کھڑ مے مزید شرارت مے پوز چھ مے ونمس صحیح ولہ مے واریاہ زیادہ شرارت یل سہ آو یہ پھاٹنا آنگنس مز بنگول ہے یہ گو سیود زخم لگو مے نون یل یہ اندر سہ آو یا تہ پہ تم سی کان تو مین زیو پتہ یہ مے سہ بوزن دو تمام تمس ست تم معافی منگان تیوتاہ گوس بہ تم سات ریش مس تو پانس تہ پتہ بہم الفاظ چھ امس ونان مے دپ تمس ٹھیک نا احساس تم بہت پتم اڑ گھنٹے ادتن کھڑا سا اوڑ بی رس اکہ بج تو بیش یہ مطلب یہ طریقہ چور بیش یہ کرن کرن پکن ٹھیک نا مندس تہ گھ تو بہرحال ون مے اس زہن یو تنگ سالس پرارو اس دون گھنٹن اخ نفر چھ شکایت کرن ہے ژیر گو بہ تھوکس کیاز یہ نفسک معاملہ یل عبادت معاملہ ایون یکدم کیا حس تھکان دپن امہ دت گھنٹ بہ ہن دڑت دراصل یہ بے سکونی چھ دل قرآن مجیدس کن اٹیچ اگر قرآن مجیدس چون دل جڑت آسہ یہ ممکن اس گھس تھکاوٹ یہ سوال پد سپدن اس گھس تھکاوٹ اس کرو تیل زیادہ زیادہ قرآن بوزن اس کرو زیادہ زیادہ قرآن بوزن پسند مولوی صاحب امام سوز مگر وزمل سوزی وزمل یعنی یام تہ گھو اللہ اکبر کرن یام گھو مسجد نبر کن کیا عبادت پڑھن کیا سو ونن کیا سو قرآن سوری غلط تجویدک خیال قرآن مجید سے زیادہ تھی کرن کیا عبادت کرتے ہو آپ لوگ کیا مذاق کرتے ہو اللہ کے ساتھ وما قدر اللہ حق قدر یس قدر رب شوبیا سکن سا قدر اللہ تعالیٰ کرن
چھکنہ سا قدرہی رو بس کر برحال میں نے محترمو قرآن مجید اک صفت چھوئی لا تبدیل لکلماتی ہی امیچ زیر زبر حکو نے استبدیل حکوہ کری ایسا کو نہ کری تھی یہ قرآن سا اجاز یہ چھ قرآن مجید در صفت اللہ تعالی بیان ات قرآن اس میں حکو نے کہن نکس کری ات قرآن اس میں حکو نے کہن چیز زور زبردستی سان داخل یہ چھ قرآن مجید اک صفت رب العالمین اک بہترین پیمان دیون حق پرزناون پیمان تو شنا منز گسن پریشان ہے اش انجن پٹ گزراون ایمو نفر تیتا شیش محلس مز ہے توی کدیا محلس مز دپن اش نفر زور سمنن شرمندگی سانی ہے مند شان قیامت آسے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم تمو کور بیان قیامت یل بابا گسے کیا پیغمبر گسن کھڑا یمن پہ ساس بدلو کو ہے سن متیمان کیا پیغمبر گسن کھڑا تمن پہ آسے ہت بدلو کو ان متیمان کیا پیغمبر گسن کھڑا تمن پہ آسے گنے چنے افراد ان متیمان مگر رب سن کیا پیغمبر گسن محشر کس میدان اس مز کھڑا تمن پہ آسے ایمان ان مت صبر وشو تمس پیغمبر سن یہ پوری زندگی آس دعوت دسمس پتہ آس ایک نفر ایمان امس پیغمبر سند صبر کوتا آس عظیم دائیس گسی صبر آس ات پہ مین محترم اس ون بیان کر دعوت اسلوب کیا گس آس یہ گس حکیمان آس اور دائیس کے موساب گسن آس یہ گس موقع محال وچ امس گس موقع پتا آس میں کت موقع پہ کس کات چھ کرے امس گس پتا آس یمن چیزن آس اس سوزن کان مثال کان دائش یہ سوز اس گام یتن لوگ زیادہ تجارت اس چکار یہ پر تجارت خواز سوزن بازار یہ پر سواز امس ضرورت گام اس مز اس سوزن امین نش یم بزرگ آسن یہ پر تتن تیوت واز تمن تر فکر یہ کیا شو یہ ون تمن شیخ عثیمین چھ بیان کر ایون تمن ابن حجر الاسقلانی رحمہ اللہ شبہ تم گسن پریشان تمن تر فکر یہ کیا شو وان گو امس گس یمن چیزن ہنس علمیت ممبر چی زینت بنن چھن سہل بوسا عرض کرن ڈیڑ وڈ کرو کھس حوال اس تو کنے لگی صبح نو کھما امس تو پائی کنے صبح نو کھما نتیج دراو آز شو تے وچھن یم چیز معاشر سندر تو شو وچھن آز فساد معاشر اسمس تو شو وچھن تفرق بازی معاشر اسمس تکیزی ممبر چی زینت بنیو سو بد قسمتی سان یہ مست سروکار یوس دینس اس ایکسیڈنٹلی حادثتی طور آو یور تمس باسو مے چھ پناہ کنے جائے میلن وول بہ ہکن مزور تہ کرتھ تمس باسو سہل طریق ہو پارے ام کر یاد پانہ امہ پتہ سن کنہ مسجد مز کنہ مسجد مز سن وٹ ارے اس کے لیے عمر گوانی پڑتی ہے تو چھ سہیل صاحب یہ باقی شیے تہ دوشن کھوڑ میرائے صاحب یا شہزاد صاحب ان لوگوں نے اپنی عمر گوائی دس دس سال لگائے شرعی علوم سیکھنے کے لیے نفر چون درزگاہ تہ گمتی یہ چھوچن فتوا دیوان یہ مصیبت یت قومس بہس عرض کر اک بہترین پیمان حق پرزن اللہ تعالیٰ اس دیوان کیا پیغمبر وتن قیامت کی دو ایمان آس نمت پیغمبر وت تنہا امت بنت کھڑا کیا صبر امس پیغمبر سن یہ صبر چھ درکار امی صبر چھ ضرورت یاد تھزو حق چھ ہمیش کمن ست آسن رب شو کیا چھ کرن بیان وَإِن تُطِعْ أَكْثَرَ مَن فِي الْأَرْضِ يُضِلُّكَ عَن سَبِيلِ اللَّهِ رب فرماو حقک معیار چھن کثرت ہے کات سمجھو تو شو دو کھون منز دپن یور آو سانی بستی مز پھلوین مولوی صاحب ہے لک لشو اس پت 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 ونن اس تیما اہل الحدیث پنس پانس ونن ہو تیل شا یہ لوگ ڈلمیت ممکن چھ ماسن ڈلمیت کیازی حقک معیار چھن کثرت کثرت اس کن آزو نہ گھن لشب لک ست کس نفرس کثرت اس کن چھن گھن حق یس زن چھ امیک معیار چھن کثرت کی حقک معیار کیا حقک معیار چھ دلیل حقک معیار چھ سبحان اللہ حقک معیار چھ دلیل یتن تو دلیل اس وشن زانن اس حق چھ ایتھے یتن بیا بنیاد کتھ اسو بوزن من گڑت کہانی اسو بوزن قصہ اسو بوزن دپن اسو اتن چھن حق مثلا یس ہش کہانیا بوجو تے ورس من چھ ناو پکن ناو ہچن پھٹی کرک سج نیرت پنجتنی پاک پڑ ناو لج بٹھ یہ شو از فول وی ونن
بیٚیہِ چھُ وَنان سۭتی دَپان ییٚلہِ نوح علیہ السلام سٕنٛز ناو طوٗفانَس منٛز لَڑٕ کھڑا وٕنۍ ہیٚژٕن تٔمۍ ووٚن وۄنۍ کیٛاہ کَرٕ بہٕ. تٔمۍ دِژ بۄن کُن نظر, تٔمِس پے نظر پنجتنی پاکَس کُن, پیغمبرَس میلیو پنجتنی پاک سۭتۍ نجات. نوح علیہ السلام چھُ اولوٗل اعظم پیغمبر اومُت. مولوی صٲب یِم تار کَتہِ چھُکھ ژٕ اَنان؟ مولوی صٲب یہِ قٕصہٕ کہانی کَتہِ چھُکھ ژٕ اَنان؟ ژٕ چھُکھ نہ اللہ تعالیٰ ہَس تہِ کھوژان, سِٹیجَس پٮ۪ٹھ چھُکھ ژٕ یِم چیٖز بیان کَران, اور بیٚیہِ چھِ جماعتا برونٛہہ کَنۍ مولوی صٲب کَران بیان دَپان ہے قٲفلہٕ چھُ پَکان, جنٛگلہٕ مٔنٛزۍ چھُ قٲفلہٕ پَکان, یِمَن پٮ۪ٹھ کوٚر ڈاکوٗ حملہٕ, قٲفلَس ژٔج کرٛٮ۪کھ نیٖرِتھ, یا شیخ سید عبدالقادِر شیا اللہ ہَوہَس منٛز آو چَپنہِ کھۄر, سٲلِف لٲلی ہِنٛز کٕہٲنی حظ, ہَوہَس منٛز آو چَپنہِ کھۄر, أمۍ دِتۍ ڈاکوٗن خطرناک مار تہٕ ہُم بَچٲے, ہُم بَچٲے. جماعت چھِ برونٛہہ کَنۍ, پٔرمٕتۍ حظ, پٔرمٕتۍ لیٚکھمٕتۍ, اللہ تعالیٰ سُنٛد قسم چھُ پوٚز, یہِ چھُ حقیٖقت. مگر پَزے چھُنہٕ جہل, جہلُک مطلب گوٚو نہٕ لا علمی, یہِ چھُ جٲہِل چھُنہ, یہِ ہیٚکِو ایٚجُکیٹِڈ ٲسِتھ, أمۍ حظ چھِ یونیورسٹی منٛز پوٚرمُت. جہلُک مطلب گٔے نہٕ لا علمی, جہلُک مطلب گوٚو حق بوٗزِتھ حق نہٕ قبوٗل کَرُن. أمِس چھِ دِلچَن چشمَنٕے پَردٕ آسان أمِس جٲہِلَس. برونٛہہ کَنۍ آسان جماعت, ییٚلہِ مولوی صٲب یہِ واقعہ چھُ بیان کَران, ہُمَے چھِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ وۄتھان, ہے سُبحان اللہ. اَتھ چھُ سون بُزرگ عالمدیٖن وَنان, دَپان یہِ چھِ تِژھ جماعت زَن چھُ آسان یِمو کٔہوٕ شنٛگرِ کٔہوٕ سۭتۍ مَزار مٔنٛزۍ کھیٚمٕژ, یِمن چھَنہٕ پَیی آسان أسۍ کیاہ چھِ. مولوی صٲب کیٚنٛہہ تہِ کٔرۍ تَن بیان, یِمن چھَنہٕ پَیی آسان أسۍ کیاہ چھِ وَنان, یِمن چھِ کٲمٕے یِژھ, یِم چھِ آسان سُبحان اللہ دَپان, مگر جان چھِ کَران, یِم چھِ وَنان سُبحان اللہ. کیازِ ہُہ چھُ ٹر وَنان, یِم چھِس وَنان سُبحان اللہ, اَمہِ چانہِ ٹر نِش رۄب پاک, اَمہِ چانہِ ٹر نِش اللہ تعالیٰ پاک. یہِ ژٕ وَنان چھُ مولوی صٲب اَپُز, رۄب اَمہِ نِش پاک. دَپان ہے صحیح چھُ وَنان, تِم چھِ سُبحان اللہ کَران, تِم چھِ دَپان رۄب چھُ اَمہِ اَفضِ نِش پاک. یِم چیٖز چھِ یِوان بیان کَرنہٕ, أسۍ چھِ پَتہٕ گژھان حیران, تعجُبَس منٛز پیٚوان, ہے مسجِد ٲس بٔرِتھ 30,000 نَفر ٲسۍ, 20,000 ٲسۍ اِجتِماس, اَدٕ ٲسۍ پیغمبر وۄتھ تَنہا اُمت بٔنِتھ, چٲنۍ تِم ہیٚنۍ چھےٚ, أسۍ چھِ ژورَے ٹھیٖک, اَسہِ چھَنہٕ کانٹِٹی ضروٗرت, وی نیٖڈ کالٹی, اَسہِ چھِ کالٹی ضروٗرت, اَسہِ چھَنہٕ کانٹِٹی ضروٗرت, کثرت ضروٗرت, کَلہٕ گٔنٛزراوو اَسہِ کَتھ کِتھ کَلہٕ, اَسہِ چھَنہٕ کانٹِٹی ضروٗرت, اَسہِ چھِ کالٹی ضروٗرت. اَوَے چھِ أسۍ گِنے چُنے اَفراد آسان بٔستِیَن اَندَر, کیٛازِ حقُک معیار چھَنہٕ, یہِ حظ یہِ کثرت چھَنہٕ حقُک معیار, کثرت چھَنہٕ حقُک معیار, حقُک معیار چھِ دٔلیٖل. تُہۍ ٲسۍزیو پانَے وٕچھان دٔلیٖل کَتٮ۪ن, دٔلیٖل کَتٮ۪ن, کُس وَنان, ہے ؤلِو سا بہٕ وَنہو قال اللہ, کُس وَنان, ؤلِو سا بہٕ وَنہو قال رسول اللہ, حقُک معیار چھِ یِہوٚے دٔلیٖل. اکھ مولوی صٲب چھِ پَنٕنِس ویٖڈیوَس منٛز وَنان, دَپان دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ نہٕ کیٚنٛہہ, دَپان دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ نہٕ, دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ نہٕ, عقٲیدَن منٛز چھِ أسۍ مضبوٗط. مولوی صٲب وَنان پَنٕنِس أکِس ویٖڈیوَس منٛز, دَپان عقٲیدَن منٛز چھِ أسۍ مضبوٗط, مگر دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ نہٕ. یہِ چھُ معاملہٕ سون, یہِ چھُ اللہ تعالیٰ اَمہِ پَتہٕ کَران بیان, یعنی حقُک معیار چھُو نہٕ کثرت, حقُک معیار چھُو دٔلیٖل. اَمہِ پَتہٕ چھُ رب العالمیٖن فرماوان, یہِ چھِ سۄ کَتھ یَتھ منٛز تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ نصیٖحت چھِ, بِلخصوٗص یُس نوجوانن ہُنٛد طبقہٕ ییٚتٮ۪ن چھُ, یِہنٛدِ خٲطرٕ نصیٖحت چھِ, کیازِ یِم چھِ بعض اوقاتن جذبٲتۍ گژھان زیادٕ, بعض اوقاتن چھِ یِم جذباتن لاینہٕ یِوان. وٕچھو رۄب کیاہ وَنان, وَكَذٰلِكَ نُوَلِّي بَعْضَ الظَّالِمِينَ بَعْضًا بِمَا كَانُوا يَكْسِبُونَ. أسۍ ما چھِ قۄران پَرنٕے, اَوَے چھُ اَسہِ کانٛہہ تہِ ہٮ۪کان استحصال کٔرِتھ, تہِ چھُ اَسہِ ہٮ۪کان استحصال کٔرِتھ, کیازِ أسۍ چھِنہٕ قۄران پَران. رۄب کیاہ فرماوان, رۄب فرماوان ییٚلہِ کانٛہہ قوم چھُ ظٲلِم گژھان, رۄب چھُ بیٚیِس ظٲلِمَس تِمن پٮ۪ٹھ مُسلط کران. ہے کَتھ سَمجِو, رۄب دَپان ییٚلہِ کانٛہہ قوم چھُ ظٲلِم بَنان, اللہ تعالیٰ چھُ بیٚیِس أکِس ظٲلِمَس کھڑا کران, سُہ چھُ تِمن پٮ۪ٹھ مُسلط گژھان. اَمہِ تَل توٚر فِکرِ, شاید چھِ أسۍ ظٲلِم بَنیمٕتۍ, تَوَے چھُ اَسہِ پٮ۪ٹھ ظٲلِم آمُت مُسلط کَرنہٕ. کَتھ چھَنا یِہوٚے, أسۍ چھِ ظٲلِم بَنیمٕتۍ, اَسہِ پٮ۪ٹھ آو ظٲلِم مُسلط. گلوبَس پٮ۪ٹھ چھِ مُسلمانَن ہٕنٛز یِہوٚے عادت, أسۍ بَنے پانَے ظٲلِم, اَسہِ پٮ۪ٹھ آے ظٲلِم مُسلط. وۄنۍ کیٛاہ اوس اَتھ حل, حل اوس أسۍ کَرو پنٛنِس پانَس اِصلاح, پنٛنِس پانَس چھِنہٕ أسۍ اِصلاح کَرنہٕ خٲطرٕ تَیار. تیٚلہِ کیٛاہ, أسۍ چھِ درٛٲمٕتۍ معاشرَس اِصلاح کَرنہِ, پنٛنِس پانَس کَرٕ نہٕ بہٕ اِصلاح مگر بہٕ کَرٕ معاشرَس چھُس بہٕ درٛومُت اِصلاح کَرنہِ. یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ مُصیٖبت. اَسہِ آو وَننہٕ, یا أیُّہَا الَّذِینَ آمَنُوا قُوا أنفُسَکُم, گۄڈٕ چھُ اِصلاح کٔمِس,
گۄڈٕ چھِ شہرَس اِصلاح کِنہٕ پانَس؟ گۄڈٕ چھُ پانَس. وَأَهْلِیکُم تَمہِ پَتہٕ چھُ اِصلاح کَتھ حظ؟ عیالَس. وَأَنذِر عشیرَتَکَ الْأَقْرَبِین پَتہٕ چھُ اِصلاح کَتھ؟ رِشتہٕ دارَن رِشتَس پَنٕنِس اِصلاح. تَمہِ پَتہٕ لِتُنذِرَ أُمَّ الْقُرَى پَتہٕ چھُ بٔستی اِصلاح. وَمَن حَوْلَهَا پَتہٕ چھُ بٔستی نٮ۪بَر. أسۍ چھِ اُلٹہٕ پَکان، پانَس نہٕ اِصلاح وٕنۍ کِہیٖنۍ، عیالَس نہٕ اِصلاح کِہیٖنۍ، رِشتَس نہٕ اِصلاح کِہیٖنۍ، بٔستی نہٕ اِصلاح کِہیٖنۍ. بہٕ چھُس درٛومُت بین الاقوٲمی سطحَس پٮ۪ٹھ لوٗکَن اِصلاح. یِہوٚے چھُ مُصیٖبت، أسۍ چھِ ظٲلِم پانہٕ. پَنُن یہِ ظُلم چھُنہٕ اَسہِ اَتھٕ یِوان، یہِ ظُلم آو نہٕ اَسہِ اَتھِ زٲنۍ، مگر ہُہُنٛد ظُلم چھُ یِوان اَتھِ. دَپان اسرایل چھُ ظُلم کَران، کَرُن چھُ ظُلم، مگر ژٕ وٕچھ پَنُن ظُلم، چون ظُلم چھُنہٕ تَمہِ ظُلمہٕ کھۄتہٕ کَم. دَپان ہے فَلٲنۍ مُلک چھُ اَسہِ پٮ۪ٹھ ظُلم کَران، ہے کَرُن چھُ ظُلم، مگر یُس ظُلم ژٕ پَنٕنِس پانَس پٮ۪ٹھ پانہٕ چھُکھ کَران، سُہ ظُلم چھُ تَمہِ ظُلمہٕ کھۄتہٕ، سُہ چھُ تَمہِ کھۄتہٕ کَم. اللہ تعالیٰ چھُ قۄرانَس منٛز فرماوان، اِنَّ اللّٰهَ لَا يُغَيِّرُ مَا بِقَوْمٍ حَتَّى يُغَيِّرُوا مَا بِأَنفُسِهِمْ. اللہ تعالیٰ چھُنہٕ توٚتام کُنہِ قومٕچ حالت بدلاوان یوٚتام نہٕ سُہ قوم پَنٕنۍ حالت گۄڈٕ پَنٕنۍ پانَے. أسۍ چھا حالت بدلاونہٕ خٲطرٕ پَنٕنۍ تَیار؟ ییٚلہِ نہٕ أسۍ پَنٕنۍ حالت بدلاونہٕ خٲطرٕ تَیارٕے چھِ، حالت بدلہِ نہ ہرگِز ہیٚکن نہٕ حالت بدلِتھ. ییٚلہِ کانٛہہ قوم چھُ ظٲلِم گژھان، رۄب چھُ بیٚیِس ظٲلِمَس تِمن پٮ۪ٹھ مُسلط. ٲخری کَتھ تہٕ بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت. رۄب فرماوان، اتَّبِعُوا مَا أُنزِلَ إِلَيْكُم مِّن رَّبِّكُمْ وَلَا تَتَّبِعُوا مِن دُونِهِ أَوْلِيَاءَ. یِہوٚے چھُ تُرَے اِمتِیاز اہل الحدیث ہُنٛد، یِہوٚے چھُ دعوت اہل حدیث، اتَّبِعُوا مَا أُنزِلَ إِلَيْكُم مِّن رَّبِّكُمْ. اِتِباع کٔرِو تَمِچ یہِ اللہ تعالیٰ ہن تۄہہِ کُن نٲزِل. کٔژ چیٖز آیہِ اَسہِ کُن نٲزِل کَرنہٕ؟ وحی خفی تہٕ وحی ییٚلہِ قۄران تہٕ حدیث. رۄب دوٚپُن اَمچی کٔرِو اِتِباع. وَلَا تَتَّبِعُوا مِن دُونِهِ أَوْلِيَاءَ. مہ کٔرِو اِتِباع پَنٕنٮ۪ن مَشایِخَن ہٕنٛز، مہ کٔرِو اِتِباع پَنٕنٮ۪ن عُلماہَن ہٕنٛز، تِمن عُلماہَن یِم عُلما اِسوٗ آسن، تِہنٛز اِتِباع مہٕ کٔرِو. کٔمۍ سٕنٛز اِتِباع کٔرِو؟ رۄبہٕ سٕنٛز تہٕ رۄب سٕنٛدِس رسول سٕنٛز. یِہوٚے چھِ سٲنۍ دعوت. چھُ رَحبر مومِنن وَاللہ کِتاب اللہ رسول اللہ. یِم چھِ سٲنۍ زٕ بُنیٲدی اصوٗل، یِم چھِ سٲنۍ زٕ بُنیٲدی ماخذ یَتھ کُن أسۍ تۄہہِ دعوت چھُو دِوان. یِم ترٛاوان چھِ تِم گُمراہ کِتاب اللہ رسول اللہ. چھُ قرآن حُکُم فرماوان طریقت مُصطفیٰ ہاوان. چھُ قرآن حُکُم فرماوان طریقت مُصطفیٰ ہاوان. کَرُن کیٛاہ کیٛاہ، پَرُن کیٛاہ کیٛاہ، کِتاب اللہ رسول اللہ. سلف صالح بجانو دِل یِمن دۄن چیٖزنٕے عامِل. کوٚرُکھ نہٕ کیٚنٛہہ تغافُل زان، کِتاب اللہ رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ دیٖن بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق. اللہ تعالیٰ کٔرِنۍ تُہٕنٛدٮ۪ن بٮ۪مارَن شِفا، سانٮ۪ن بٮ۪مارَن شِفا. اللہ تعالیٰ تھٲیِن یَتھ بٔستی سلامت، حاضریٖنَن سلامت، غایبیٖنَن سلامت. یار دوس دُشِنۍ کھوٚوٕرۍ مےٚ گٔے سٲری نظرِ، اللہ تعالیٰ کٔرِنَکھ پَنٕنۍ حِفاظت، رۄب کٔرِنَکھ پَنٕنۍ رٲچھ تہٕ رفاقت. اِنشاء اللہ میٛٲنۍ محترم چھِ آمٕتۍ، نصیٖر صٲب آمٕتۍ، یِمَن چھِ مسجِد شریٖفَس تعمیٖر چَلان، یِمَن کٔرۍزیو بھرپوٗر تھاوُن تَتھ اِنشاء اللہ. سۄ مسجِد بَنہِ نہ اِنشاء اللہ، تَتھ بَنایہِ اللہ تعالیٰ پنٛنہِ فضلہٕ سۭتۍ، تہٕ تُہُنٛد تہِ گژھِ یِمَن تعاوُن اَتھ منٛز کَرُن. اَفرٲدی قوت تہِ چھِ کَم تہٕ اَتھ تنٛگی تہِ چھِ یِمَن. اللہ تعالیٰ کھولہِ یِہِنٛدِ خٲطرٕ وَتَے وَتَے اِنشاء اللہ. رۄب چھُ پَتہٕ وَسٲیِل پٲدٕ کَران، تہٕ بے فضل اللہ اَن قریٖب عیٖد گُزرنہٕ پَتَے کَرو اِنشاء اللہ تَتھ بٔستی منٛز اَکھ پرٛوگرام اَکھ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ. تَمہِ دۄہ کَرو یِہِنٛدِ خٲطرٕ چَنٛد تہِ جمع، بیٚیہِ چھِ یِمَن کیٚنٛہہ وعدٕ تہِ کوٚرمُت، سُہ تہِ کَرہوکھ تٔتی حوالہٕ اِنشاء اللہ رۄب سٕنٛدِ فضلہٕ سۭتۍ. رۄب کٔرِن یِمَن میٛانٮ۪ن بایَن پَنٕنۍ رٲچھ رفاقت. اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت. اقوٗلُ قَوْلِ هَذَا أَسْتَغْفِرُ اللَّهَ لِي وَلَكُمْ وَلِسَائِرِ الْمُسْلِمِينَ وَالْمُسْلِمَاتِ. وَالسَّلَامُ عَلَيْكُمْ وَرَحْمَتُ اللَّهِ وَبَرَكَاتُهُ.